نکاح کیازِ کرو یا نکاح کیازِ کوٚر، اتھ ہیکن سماجس منٛز مختلف جواب ٲسِتھ. سُہ ہیٚکِو تُہۍ میانہِ کھۄتہٕ زیادٕ تفصیٖل سان زٲنِتھ کہِ ییٚمہِ موٗجوٗب کوٚر سٲری کارکٲری، وۄنۍ اوس اکھ روٗدمُت پرٕ نہ حظ، کیازِ کوٚر؟ گرِ حظ ٲس زنہِ ہٕنٛز سختی پہنس، مےٚ دوٚپ أمِس سۭتۍ ژلہِ. یِم چھِ جواب اتھ. لیکِن بحثیتہِ بنٛدٕ تہٕ بحثیتہِ اُمتی، أسۍ چھِنہٕ تِمے، اتھ چھُ اکُے جواب. نکاح کیازِ کرٕ؟ نکاح چھُم عبادت، توے کر. رسول رحمت صلی اللہ علیہ وسلم فرمو مختصر جملہٕ، ان نکاح من سنتی، نکاح چھُ سون طریقہٕ، نکاح چھُ سون عمل، اور ٹٲٹھِس پیغمبر علیہ السلامن ہُنٛد مُبارک عمل چھُ اسہِ اُمتِین خٲطرٕ عبادت، سُہ چھُنہٕ کانٛہہ کاربار یا دُنیا دٲری. نکاح کیازِ کرو؟ تِکیازِ نکاح چھُ عبادت. نکاح کیازِ کوٚرمُت چھُ مےٚ؟ پانس دِمہٕ بہٕ دٕنہ، پانہ عبادتہِ کی نیتہٕ چھُ یا کوٚرمُت کِنہٕ بیٚیہِ کیٚنٛہہ اوس تمہِ ساتہٕ ذہنس منٛز. اور وُنہِ چھِ أسۍ زِندے. اردوٗ محاور چھُ کٔمۍ تانۍ لیوٗکھمُت، صبح کا بھولا ہوا اگر شام کو واپس آ جایہِ تو اس کو بھولا ہوا نہیں کہتے، تہٕ وُنہِ گوٚو نہٕ سانہِ زندگی شام کیٚنٛہہ، تہٕ اس لیے ہیٚکو أسۍ نیتھ منٛز باغ تہِ کٔرِتھ. نکاح کیاہ چھِ؟ عبادت. نکاح چھِ گۄڈنیُک سوال سپدیو، اور عبادت، نماز عبادت، روزٕ عبادت، حج عبادت. بہٕ سمجھونَس بابہٕ صٲبن، دوٚپُن عبادتس چھِ زٕ چیٖز ضروٗری، نمبر اکھ نیبرِم طٔریٖقہٕ، نمبر زٕ أنٛدرِم صفٲیی. نیبرِم طٔریٖقہٕ، أنٛدرِم صفٲیی. حضرت شیخ زکریا نور اللہ مرکدو چھُ فضالِ اعمال کِس فضالِ نمازِ منٛز اکھ رِوایت نقل کٔرمٕژ ترمذی شریف کہِ حوالہٕ، زِ کیٚنٛہہ نفر پَرن نٮ۪ماز تِمن میلہِ ہتُک ہتھ، اور کیٚنٛہہ پَرن تِمن میلہِ نٮ۪صفٕے، اور کیٚنٛہہ پَرن تِمن میلہِ دَہے فیٖصد، اور کیٚنٛہہ پَرن یِہے نٮ۪ماز تِمن یی مٔکرِس پَلوَس منٛز ؤلِتھ بٕتھِس لایہِ. نیبرِم آسہِ تِمو سورُے کوٚرمُت، رُکوع سجدٕ وغٲر آسہِ کوٚرمُت، مگر أنٛدرِم خلوٗص آسہِ نہٕ روٗدمُت. تَتہِ آسہِ یا تہِ رِیاکٲری یا تہِ ہٲبَتھ، یا تہِ رِیاکٲری نَتہٕ ہٲبَتھ. ماسٹر سُنٛد لایم اگر نہٕ وۄنۍ مسجِد منٛز آسہِ، یا اگر ہمساے دَپان یہِ چھُنہٕ مٔشیٖدی اَژان، اور رِیاکٲری تہٕ ہٲبتٕچ عبادت چھَنہٕ چَلان پَروَردِگارَس نِش، تَتہِ گژھِ أنٛدرِم صفٲیی آسٕنۍ. أنٛدرِم صفٲیی چھِ وَنان نیت گژھِ آسٕنۍ. کیٛاہ گژھِ آسٕنۍ؟ عبادت یی زیٖٹھ آسہِ، نیت گژھِ نہٕ سٲرسٕے پوشٕنۍ. نٮ۪ماز پٔر آسہِ پانٛژَن شٮ۪ن مِنٹَن، یہِ نیت کۭتِس کالَس گژھِ روزٕنۍ؟ کَم اَز کَم اللہ اکبر پٮ۪ٹھ سلامہِ تام، بہٕ کَتھ منٛز چھُس؟ نٮ۪مازِ منٛز. روزَس چھِ نیت کَرٕنۍ صُبحٲے، مےٚ حظ تھوٚو آز روزٕ، یہِ کوٚت تانۍ گژھِ پوشٕنۍ؟ اِفطارَس تام. حجَس چھِ تقریٖباً کَم و بیش پانٛژھ دۄہ لَگان، نیت کٔژَن دۄہَن گژھِ روزٕنۍ؟ تُہۍ چھُو ییٚتی سٲری. نِکاح کیٛاہ چھِ؟ عبادت. نِکاح کیٛاہ چھِ؟ نیت کۭتِس کالَس گژھِ روزٕنۍ؟ سَتَن دۄہَن کِنہٕ پوٗرٕ زِندگی؟ ییٚمِس مےٚ نیت گژھِ نہ سۭتۍ روزٕنۍ، یہِ گژھِ مےٚ روزٕنۍ پوٗرٕ زِندگی سۭتۍ ییٖتِس کالَس مےٚ یہِ نِکاح چھُ، تِکیازِ بہٕ چھُس عبادت کَرنہِ درٛامُت. نِکاح کیازِ کَرو؟ نِکاح چھِ عبادت، اور عبادتہٕ خٲطرٕ چھِ نیبرِم چیٖز تہِ ضروٗری، مگر تِمو کھۄتہٕ چھِ اَہم چیٖز یہِ کہِ بہٕ چھُسا یہِ عبادتَس منٛز مُخلِص کِنہٕ کِہیٖنۍ، بہٕ مَرٕد، بہٕ خاتوٗن.